السلام عليكم ورحمة الله تعالى وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا من يهده الله فلا مضل له ومن يضلله فلا هادي له أشهد أن لا إله إلا الله وحده لا شريك له وأشهد أن محمدًا عبده ورسوله أما بعد يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما ألا فإن خير الحديث كتاب الله وخير الهدي هدى محمد صلى الله عليه وسلم وشر الأمور محدثاتها ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار يقول الله تعالى وتبارك في الكلام المجيد والفرقان الحكيم بعد أعوذ بالله من الشيطان الرجيم إنما المؤمنون الذين إذا ذكر الله وجلت قلوبهم وإذا تليت عليهم آياته زادتهم إيمانا وعلى ربهم يتوكلون الذين يقيمون الصلاة ومما رزقناهم ينفقون أولئك هم المؤمنون حقا لهم درجات عند ربهم ومغفرة ورزق كريم اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد
اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا حلالا طيبا اللهم رب ارحمهما كما ربياني صغيرا واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين آمين يا رب العالمين. تمام قسم حمد و ثنا اللہ تعالی سخت سزاوار یس اللہ تعالی تسبیحاتن لائق تحلیلاتن لائق تحمیداتن لائق علماء فرماون تسبیح قہ اسوان تسبیح گئی اللہ تبارک و تعالی اس اندر شن کہن تی اللہ تعالی شو تمام اوبو نشپاک تمام کمزوریو نشپاک تمام نقائصو نشپاک یہ گئی تسبیح اللہ تعالی اس تحمید کیا گو تحمید گو تمام کمالات تمام خوبی سے اللہ تعالی سند ذات اندر جمع رب شو تمام کمالو ست متصف رب شو تمام خوبیو ست متصف اوے گسو اس اللہ تعالی سند تسبیح کرن بیا یعنی اس گسو یت کچ پٹ ایمان تھاوین اللہ تعالی شو ایبو نشپاک اللہ تعالیٰ شو نقائص و نشپاک اللہ تعالیٰ شو کمزوری و نشپاک ات سوید سوید گسو یت کت پٹ ایمان تھاوین تمام کمالات تمام خوبی شا اللہ تعالیٰ سند ذات سندر جمع درود تو سلام سن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم یم اللہ تعالیٰ ہن اسکن مبعوث فرمائی تمو ہو سز وت یت صراط مستقیم ون ات وت پہ پکت دی اس اللہ تعالی جنت انشاء اللہ یہ سو یت اندر اللہ تعالی ہن پانے فرمومت یت متعلق اللہ تعالی ہن پانے بیان کورمت صراط الذین انعمت علیہم یہ انعام یافت لوکن ہن وات یم انعام یافت لوک کم تم من النبیین و صدیقین و شہداء و صالحین رب ہن اس یہ سز وات اور ات وت پٹ دین اللہ تعالی اس پکنک توفیق آمین یا رب العالمین حمد و ثنا تو درود و سلام بعد اللہ تعالیٰ ہن چھ تمام پیغمبرن معجزات عطا کرمتی کہن پیغمبرن آئی معجزہ عطا کرن تمو کر اللہ تعالیٰ سید کلا یمن اندر سیدنا موسیٰ علیہ السلام کیا پیغمبر تم یہندن دست مبارکن اندر او ششتر نرم سبد حضرت داؤد علیہ السلام کیا پیغمبر تم یمن من تکو طیر جانورن ہز بول سمجھو سیو یمن اندر سلیمان علیہ السلام کیا پیغمبر تم یم مردن اس زند کارن
ইমান আন্দার সাইয়্যিদুনা ঈসা আলাইহিস সালাম গো আল্লাহ তাআলা দিত পয়গম্বরন মুজিজাত তাকি লুকন ব্রহ কেনে গছি পয়গম্বরন হুন সাদাকত সাবিত ইম জান আখরি নবী আই আখরি রাসূল আই জনাবি মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিমন তি দিত আল্লাহ তাআলাহন মুখতালিফ কিসমিক মুজিজাত রাসূল রহমত আলাইহিস সালামন আই ওয়ারহ মুজিজাত দেন আগর জিন্দগি পুশ ইনওয়ালন জুমহান আন্দার করো ইস কো ইনসাত নবী আলাইহিস সালাতু ওয়া সালামন হিন্দেন মুজিজাতন হিন্দে হাওাল কিহ বায়ান তয়ব রহ কুতা মুজিজ দিত আল্লাহ তাআলাহন মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইমো তমাম মুজিজাতো আন্দার ইস আজিম মুজিজ নবী আলাইহিস সালামস রাব্বান দিত সোস কোরআনি মজিদ ইস মুজিজ কিয়ামতস তাম মওজুদ রোজে কোরআনি মজিদুক মুজিজ ইস কিয়ামতস তাম রোজে মওজুদ ই কোরআন ইস জান চু ই আজিম মুজিজ ই চু সানি দিলচ আওয়াজ ইম জরি সান মর্দ দিল চ জিন্দ সবদ ই আজিম মুজিজ ই কোরআন ই চু সানি রূহ গিজা ইম জরি সান রূহ চ তাজগি মহসুস করান ই আজিম মুজিজ ই কোরআনি মজিদ ইস জান চু ই চু সানন দিলন হুন শিফা ই চু সানন দিলকেন আমরাজন হুন শিফা শিফা উল লিমা ফিস সুদূর আম সিত চু সানি দিলক আমরাজ শিফা লাবান রব করেন সানন রুহানি আমরাজন শিফা তো সানন জিসমানি আমরাজন তে করেন আল্লাহ তাআলা শিফা গো কোরআনি মজিদ জরিয়ে চু সান মর্দ দিল সান বিমার দিল শিফা লাভ ইজন ই কোরআন চু আমুক আজিম আসুন চুন সিরফ মুসলমানন হুদি হত এতরাব বলকি গারন তি শামুক এতরাব কোরআন চু আজিম মুজিজ ইজ দিন আও হযরত মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম তিকাজ ফজিলত গই সই ইমিজ গওহি গোর দে ফজিলত গই সই ইমিজ গওহি দুশমন দে দুশমন তিশ গওহি দেওয়ান কোরআনি মজিদ কিস আজিম আসনস মগরিবি মুহাক্কিক আখশু ইয়াস নাও চ জারিজ সেল ইশু পন্নি কিতাবি আন্দার লেখন দপন বেশক চু কোরআনি করিমুক আসলুব ইনতেহাই খুবসুরত ইউথ আসলুব চুন মে কুনি কিতাবি আন্দার নজরে গোম ইউতা হাসিন তো খুবসুরত তো দিল নশীন আসলুব কোরআনি মজিদ আন্দার মে নজরে গোম আম পত লেখন পন্নি কিতাবি মজ দপন ই কোরআন চ স কিতাব ইয়াস পড়ন ওয়ালে পড়নাওন ওয়ালে সমঝন ওয়ালে সমঝাওন ওয়ালে হেছন ওয়ালেন তে হেছনাওন ওয়ালেন খুবসুরতি চ বখশ কোরআন চ আইস হুসন বখশ কোরআন চ আইস খুবসুরতি বখশ মগর কাশ ইসি কোরআন পড়হা আস বনাও কোরআন ফকন হুনস কিতাব আস বনাও কোরআন তাওিজ বানাওনিশ কিতাব হালাঙ্কি কোরআন চন ফকন হুনস কিতাব তাওিজ বানাওনিশ কিতাব আগর চ কোরআন কেন আয়াতন আন্দর শিফা তিশ মগর কোরআনি মজিদ কুল ইউতুই সমঝুন ই চ সানি খতর আফসুস ই করন বায়ান দপন ই কোরআন চ পড়ন ওয়ালেন তো পড়নাওন ওয়ালেন খুবসুরতি বখশন ইতাই পাঁচ চ আক ডাক্তার আ ইউ সিডনি আন্দর চ রোজ
سڈنی دنیا ترقیات ملک یہ ڈیولپڈ کنٹری چونکہ سانن ملکن ہند حال یہ سان ملک بجٹ خسارس اندر سڈنی دنیا واحد سہ ملک یتک بجٹ نفع بخش آ سان ملک سان قوم زٹ دپان پونس کپری تو خرچاو کت کی بجٹ خسار لت بجٹ مگر سڈنی واحد سہ ملک دنیا اندر ات روپے یت حکومت نش یم دپان کرہو یہ پونس خرچ مگر کرو کت ہیلتھ سیکٹر اپ ٹو دا مارک ایجوکیشن سیکٹر اپ ٹو دا مارک ڈیولپمنٹ پنس عروجس پہ یہ وارہ زیادہ ڈیولپڈ کنٹری دنیا مز مان اتکی اک ڈاکٹر ڈاکٹر آنس ست ڈاکٹر سڈنی وارہ زیادہ تحقیق کر انگریز وارہ پڑھان وارہ محنت کش اصل اس مسلمان ہن وراثت مسلمان محنت کش مسلمان جفا کش مسلمان پڑھن مسلمان تحقیق کران مسلمان محقق مفسر مسلمان ادب کس مادانس مز لٹریچر کس مادانس مز سڑا زیادہ برو مگر مکلے اس اندر سا جفا کش مکلے اس اندر سا محققان ذہن اس بنے نقال ونکس زیادہ محققان روش ترو اس نقالی پیٹھی پنن تحقیق پکناوان نقلس پیٹھی حتیٰ کہ پنن خطبہ تہ تیار کران نقالی پیٹھی زڑ نکھوالا مسلمان محقق برو تم پڑھن وارا زیادہ یہ وراثت رو اس یہ رٹ انگریزو یہ رٹ یہودو یہ رٹ نصارہو اوئی تم سانن سرن پہ گمت سوار دنیا من ساری کھت بڑ لائبریری مان کانگریس لائبریری یہ لائبریری امریکہ اندر بہ سلیز زبانی من تم کت فکر تارن کوشش کران کیت بزرگ میانو بزرگو دنیا من ساری کھت بڑ لائبریری امریکہ من اتھ ناؤ کانگریس لائبریری اک مسلمان کران بیان پنہ کتاب اندر دپان مے ملو اک دہ موقع اور گھنک بہس کانگریس لائبریری اندر اکس منزلس من گوس داخل ووتھس بیس منزلس من ات ووتھس بیس منزلس من پہ ووتھس بیس منزلس من دون ترین ورن منزلن اندر ووتھس ات صرف کتاب وچھان مگر اکثر کتاب وچھان مسلمان مفکرن ہنز مسلمان دانشورن ہنز مسلمان علماء دینن ہنز دپان بہ آخری منزلس من ووتس بہ بیوٹس پتھر تو لوگس کوسنی پنس پانس بہ لوگس اوشہار مے دوپ بار الہا یہ سانی وراثت اس مسلمانو ترو یہ وراثت گرو رٹ دپان مے تل اتھ تھود بہ لوگس عربی زبانی اندر بد دعا کرنے یمن یہودن تو نصارہن بہ لوگس بد دعا یمن کرنے عربی اس من بہ دعا منگن بس ربس دپان یم کرو غارت یم کرو خلا بس بد دعا یمن کرن مگر عربی اندر دپان ات لائبریرین اس لائبریری زیٹ یہ اتنی بہت یہ انگریز پان یہ عیسائی پان بائی فیتھ یہ کرسچن یہ ات لائبریری من بہت بہت یمن انگریزن بد دعا کران دپان بس لبن یہ پن وٹ ہلو یہ اصل یل مے بد دعا مکلو کرت یا مے نش یہ مے دپان گوکھا شکم سیر اس بد دعا کرت مے ہسا کور تعجب اظہار مے دوپ ربا یہ عیسائی بائی فیتھ یہ کرسچن مے عربی اس من کور بد دعا یم صاحبن کت سمجھ یہ بد دعا امس کت تور فکر دپان مے پرس امس مے دوپس ژک عربی زان ام دوپ عربی زاننی ہوت نہ کیم بلکہ بوشس عربی تمام قواعد زانن بوشس گرامر صرف نہ عربی زانن بوئی ہوت نہ کیم
یتھ لایبریری منز ییتہ افراد چھ کام کرن تم سری عربی زبان پر مہارت تھاون دپن بگوس حیران مے دپمس یم یت یم کتاب چھ یم چھ مسلمان علماء ہنز مسلمان دانشورن ہنز یم چھ عربی زبان اندر سے یم پجمس ایم دپ مے ہوت نہ کیم بلکہ ساروی چھ یم کتاب پجمس یس تحقیق مسلمانو پیش کر سو تحقیق چھ ساروی پڑھو بہ سا گوس کوسن ام پت مزید پانس تو مسلمان مے دب یہ سن وراثت اس ترو یمو انگریزو یمو رٹ یہ وراثت اس ترو پنن وراثت تعلیم و تعلم اس چھن اس وین کہن سروکار صرف نقالی صرف نقال بنے مت مسلمان پنن کوٹھن پیڑ گچھن کھڑا پان کرہن نہ کی حالانکہ رب العالمین کرن قرآن مجید اس مز بیان وَأَلَّيْسَ لِلْإِنسَانِ إِلَّا مَا سَعَا اکس انسان اس میں لیتی یمی سو کوشش کرے اگر انسان کوشش کرے نا امس کے میں لیتی یمی چھ انسان کوشش کرے اس پج کوشش پانن جاری تساری تھا وین بہت سو عرض کرن یم انگریز چھے وارہ زیادہ بروہ سانے خود پرت لحاظ تکاز یم چھ تحقیق کارن یم چھ محنت کارن یم چھ مشقت کارن یم چھ راتس تو دوہس آسن لائبریرین اندر مزید علم حاصل کارن مزید تحقیق کارن مزید ریسرچ پیش کارن سڈنی ہندی عظیم ڈاکٹر سڈنی فشر یمس ناو یہ قرآن کریمس متعلق لکھن پنہ کتاب مز دپن مے ہسا پچ دنیا مز وارہ کتاب بے شمار کتابن ہند کور مے تحقیق بے شمار کتاب پج مے میڈیسن حوال یا امی نبر تہ مختلف شعبہ جاتن ست یم کتاب چھ تعلق تھون تم تہ پج مے پتہ پینو مے موقع مے پڑ قرآن یل مے قرآن مجید پڑ مے ہسا لب قرآن مجید چھ زندن ہنز آواز یہ زندہ آواز مگر زندہ قوم چھ پڑھن اس پڑ یہ قرآن مردن اس پڑ یہ قرآن قبرن پہ اس بیٹھ بیمار شاندس پہ لوگس پڑھن سورہ یاسین کیا سا امس زو کڑن امس گوس روح نیرن جلد امس گوس روح جلد گسن قبض پڑھو سورہ یاسین پڑھو سا سورمس پہ جماعت انی ہن یم پڑن ترہ پار پڑن پڑن والن نو گڑ پتہ ہی آسن اس کیا پڑن تمن یل تو ونو تو کیا پڑو دپنے اشا پتا اش ونوخ پڑو ام پت سوجو ثواب امس مائتس ام پت سوجو ثواب مائتس زندس نہ پتہ ہی بہ کیا شس پڑن مائتس ان خاطر سڈنی ہند یہ عظیم محقق یہ ڈاکٹر پنہ کتاب مز لکھن وارہ کتاب پج مگر قرآن مجید چھ زندہ آواز یس دلس چھ تسکین بخشن یس دلس چھ سکون بخشن بی چھ ٹھنڈک واتناون روحس از دپن دلس چھ تسکین بخشن باج رباب المیہ چھ مسلمانن ہند خاطر اچھ چھوڑ سکون باطن منز اس چھوڑ سکون ریکارڈن مز اس چھوڑ سکون صوفیان گیونس مز یہ انگریز دپن قرآن مجید چھ دلس تسکین دیوان یہ چھ دلس سکون دیوان بی چھ روحس ٹھنڈک واتناون اس چھوڑ نہ زہن قرآن مجید مز سکون اس چھوڑ نہ زہن قرآن مجید مز اطمینان مگر اس دعوی اس مسلمان قرآن چھ سن کتاب آخری کتاب یس نازل سپز با محمد الرسول اللہ صلی اللہ علیہ وسلم ام پت چھو بیاخت عظیم محقق یوزا ریشیہ سے تعلق تھا ون یہ عظیم محقق چھک فرماون دپن اگر تہ اسلام کی عظمت مظہر وچن آس اسلام کی عظمت مظہر چھ قرآن یہ قرآن کریم اسلام کی عظمت مظہر چھ قرآن مجید
ہائے افسوس اسہِ مسلمانن، اسلام کہِ عظمتُک مظہر یہِ قرآن، مگر یِہوے قرآن چھُ اسہِ مسلمانو پسہِ پُش ترٛوومُت۔ أسۍ چھِنہٕ رمضان پٮ۪ٹھ رمضانس تام اتھ قرآنِ مجیدس ورق پھیران، ورق گردٲنی چھِنہٕ أسۍ قرآنِ مجیدس کران۔ رمضان پٮ۪ٹھ رمضانس تام چھِنہٕ أسۍ قرآنِ مجید غلافن منٛز ولان، امہِ پتہٕ چھُ یِوان یہِ بنٛد کرنہٕ، المارِ منٛز تھاونہٕ، یا چھُ کُنہِ جایہِ ریلہِ پٮ۪ٹھ تھاونہٕ یِوان، یا چھُ کُنہِ بۄکسس منٛز بنٛد کرنہٕ یِوان۔ امہِ پتہٕ چھُنہٕ پوٗرٕ ؤرۍ یس یہِ قرآن نہ پرنہٕ یِوان، نہ پرناونہٕ یِوان، نہ ہیٚچھنہٕ یِوان، نہ ہیٚچھناونہٕ یِوان، نہ سمجھنہٕ یِوان، نہ سمجھاونہٕ یِوان۔ یہِ چھِ بدقسمتی سٲنۍ۔ یِتھے پٲٹھۍ فرانسُک سٲبقہٕ وزیر اعظم قرآنِ مجیدس مُتعلق بیان کران، ییٚلہِ فرانسس تہٕ الجزائرس پانہٕ ؤنۍ تنازع اوس، الجزیرہ یتھ أسۍ وَنان چھِ، ییٚلہِ یِمن دۄن مُلکن پانہٕ ؤنۍ تنازع اوس، حالانکہِ فرانس چھُ، یِم دُنیہِکۍ سَتھ عظیٖم مُلک چھِ تِمو منٛز چھُ اکھ فرانس، فرانسس تہٕ الجزائرس درمیان ییٚلہِ پانہٕ ؤنۍ تنازع اوس چلان، فرانس آو عٲجِز الجزائرس برونٛہہ کَنہِ، یِم گٔے ناکام، یِہُنٛد سامانہِ حرب گوٚو ناکام، یِہُنٛد پونٛسہٕ گوٚو ناکام، یِہٕنٛز کوٗشِش گٔے ناکام۔ ییٚلہِ یِم ناکام گٔے، اَمہِ پتہٕ آو فرانسُک سٲبق وزیر اعظم لوٗکن برونٛہہ کَنہِ قومس خطاب کرنہِ، لوٗکن خطاب کرنہِ۔ تۄہہِ چھا پتہ أمۍ کیاہ ووٚن پنٕنِس خطابس اندر؟ أمۍ ووٚن پنٕنِس قومس، پنٕنِس خطابس دوران، دوٚپنکھ مےٚ ؤنِو تُہۍ بہٕ کیاہ کرٕ، سامانہِ حرب یہِ کوٚر مےٚ استعمال، جنگی سامان یہِ مےٚ استعمال کرُن اوس یِمن خلاف تہِ کوٚر مےٚ، یُس مےٚ حرب مُنٲسِب اوس باسان سُہ کوٚر، چلو مےٚ سُہ حرب، بہٕ ہسا گوٚوس ناکام، بہٕ چھُسو تۄہہِ ونان تُہۍ دِیو مےٚ مشورٕ بہٕ کیاہ کرٕ۔ امہِ پتہٕ پرٛژھُکھ أمِس وجہ کیاہ چھُ ناکٲمی ہُنٛد، سامانہِ حرب ناکام، سٲنۍ ترقی لٔج نہٕ کُنے، سون پونٛسہٕ لوٚگ نہٕ کُنے، سون ڈیولپڈ آسُن لوٚگ نہٕ کُنے، سون طاقتور آسُن لوٚگ نہٕ کُنے، أسۍ کیاہ کرو؟ فرانسُک وزیر اعظمن ووٚن اکھ جُملہٕ اکھ، یہِ جُملہٕ چھُ سۄنہٕ سٕنٛدِ میٖلہِ سۭتۍ لیکھنس قٲبِل، دوٚپنکھ ہے اَسہِ چھُ سامانہِ حرب، اَسہِ نِش چھُ پونٛسہٕ، اَسہِ نِش چھِ ترقی، پرٛٮ۪تھ کانٛہہ چیٖز چھُ اَسہِ نِش، مگر بہٕ وَنہو قرآنہِ کریٖم کھۄتہٕ زیادٕ طاقت وول چیٖز چھُنہٕ اَسہِ نِش، یِمن نِش چھُ قرآن، قرآن چھُ یِمو تمام چیٖزو کھۄتہٕ زیادٕ طاقتور، قرآنس برونٛہہ کَنہِ آیہِ أسۍ عٲجِز، أسۍ ہٮ۪کہٕ ہون نہٕ یہِ قوم مغلوٗب کٔرِتھ، یِمن نِش چھُ قرآنہِ مجیٖد، سُہ چھُ یِمو تمام چیٖزو کھۄتہٕ زیادٕ طاقتور۔ یِتھے پٲٹھۍ چھُ بیاکھ اکھ محقق اکھ، ییٚمِس ڈاکٹر جارج ہینا چھِ وَنان، عظیٖم محقق دُنیاہُک، حالانکہ یہِ چھُ آرینٹلِسٹ، مستشرق چھُ یہِ، چھُ غٲر مُسلِم، مگر اسلام تہِ چھُ یِمو واریاہ زیادٕ پوٚرمُت، یِمن چھُ واریاہ تحقیٖق آسان اسلامس پٮ۪ٹھ، اگر چھِ یِم کُنہِ جایہِ کینٛہہ چیٖز پازِٹِولی چھِ ڈِسکس کران، مگر واریاہن جاین چھِ یِم کینٛہہ چیٖز منفی اعتبار لوٗکن برونٛہہ کَنہِ اَنان، یِم چھِ نگیٹِو اِمپیکٹ یژھان ترٛاوُن سوسایٹی پٮ۪ٹھ، لوٗکن پٮ۪ٹھ۔ مُستشرق چھِ یِم نہٕ وَنان، مُستشرقیٖن، آرینٹلِسٹ، یہِ تہِ چھُ یِموٕے منٛز اکھ، ڈاکٹر جارج ہینا، یہِ محقق چھُ لیکھان، دَپان بے شک چھُس بہٕ اقرار کران، بہٕ ہسا چھُس اقرار کران، یہِ قرآنہِ کریٖم چھُ دُنیہِچ وٲحِد سۄ کِتاب یۄس کِتاب آسنہٕ سۭتۍ سۭتۍ قانوٗن تہِ چھِ بیان کران، یہِ چھِ قانوٗنن ہٕنٛز تہِ کِتاب، یہِ چھَنہٕ صرف پرنٕچی یوت کِتاب کینٛہہ، روٗحٲنی کِتابٕے یوت چھَنہٕ کینٛہہ، یہِ چھِ قانوٗن تہِ بیان کران۔ بیٚیہِ ہسا چھُس بہٕ ییٚمہِ کَتھِ ہُنٛد اعتراف کران، ییٖژاہ فصیح تہٕ بلیٖغ یہِ کِتاب چھِ دُنیاہَس منٛز چھَنہٕ مےٚ ییٖژاہ فصیح تہٕ بلیٖغ کِتاب وٕچھمٕژ، یوٗتاہ فصیح قرآنہِ مجیٖد چھُ، یوٗتاہ بلیٖغ قرآنہِ مجیٖد چھُ۔ یہِ چھُ غٲرَن ہُنٛد اعتراف، حالانکہِ بہٕ ہٮ۪کہٕ تیٖژاہ ریفرَنسہٕ دِتھ، تُہۍ تھٔکِو گٔنٛزراوان، مگر مےٚ چھُ عرض کرُن،
یہ غارن ہند اعتراف قرآن مجید اس متعلق یہ قرآن یہ عظیم کتاب مگر مسلمانس ات پہ یقین مسلمانس ات پہ یقین کہیں مسلمان یہ کتاب اک عام کتاب سمجھ مز مسلمان یہ قرآن اک عام کتاب تصور کرم حالانکہ عام کتاب چھن یہ قرآن یہ رب سن کلام سٹھا زیادہ پھسی سٹھا زیادہ بلیغ یہ سو کلام اس نازل کو ربن با محمد الرسول اللہ کیا گھس ات قرآن مجید ست اس مسلمان ہن سلوک آسن تو سون کیا سلوک قرآن مجید ست ات ون کشور ناد خان وز وز ودنو قرآن اد تو مسلمان وز وز ودنو قرآن اد تو مسلمان اس نش اسلام نالا اد تو مسلمان اس نش اسلام نالا اد تو مسلمان مسلمان ات تروت قرآن مجید پس پش چین یہ کتاب آخر یہ کتاب شاید سمجھن چین یہ کتاب ہدایت سمجھن چشت یہ کتاب پس پش ترم نشک ام کن تعلیمات پیٹ عمل کرن نشک ام کن احکامات پیٹ عمل کرن چشت یہ کتاب گلافی اندر ولت تھم چشت سمجھمت شاید چھ یہ فقن ہنز کتاب شاید چھ یہ فقل آئینچ کتاب یہ تعویز تو پھتل بناونچ کتاب حالانکہ یہ عظیم کتاب اخ ات کتاب سے جوڑ پن رشتہ ات کتاب سے جوڑ پن رشتہ یل ات کتاب سے پن رشتہ جوڑک سو تھو یقین سے دی ہدایت پروردگار سو گشک رستگار سو گشک کامیاب یا دنیا سندر تت آخرت کس دنیا سندر تھی خالد صاحب ونن مسلم زایائی ماجن چھن دین وی مت مزاجن دعوی مسلمانی ہن مگر اسلام چھن قبول دعوی اش امتی جناب محمد الرسول اللہ مگر تہن طریق چھن قبول تہن طریق چھن قبول کی دعوی چھ مسلمان مگر اسلام نہ قبول دعوی چھ امتی یاست مگر تہن طریق نہ قبول دعوی چھ قرآن چھ سن کتاب مگر قرآن مجید اس پیٹھ نہ عمل مسلم زایائی ماجن چھن دین وی مت مزاجن اس کر بندگی رواجن اد تو اس مسلمان اس کر بندگی رواجن اد تو اس مسلمان قرآن ترائیت چھ رسم پالنے والا قرآن مجید ترائیت چھ بدعات و خرافاتن جائے دینے والا مگر قرآن مجید اس چھن جائے دن ایوان قرآن مجید اس چھن کہن جائے دن ایوان اوہی شو فرماوانی ہے اسے کر بندگی رواجن اد تو اسی مسلمان پزرچ دعوا داری اپزس ستلا جیری پزرچ دعوا داری اپزس ستلا جیری مت اش دنیا داری اد تو اس مسلمان اس کے چھو انکس دین خطر وقت اس کے چھو انکس اسلام خطر وقت ارے بھائی دنیا کے لیے میرے پاس وقت ہے دنیا خطر چھو میں وقت دنیا کماؤن خطر چھو وقت دنیا داری خطر چھو وقت اسلام خطر چھو وقت اسلام خطر چھو اس کوئی وقت اس نے نمازن فرصت اس نے تلاوتش فرصت اس نے
قال الله قال رسول الله صلى الله عليه وسلم بوزنش فرصت اسن فرصت تيزا اكي سنس سلفس متعلق شو آمد امس پیو اكي دو اكي حدیثش تحقیق ضرورت يوت مكه ام بوز امي حدیثك راوی چھ مکس بس بكر کنفرم امس نش یہ حدیث صحیح کی نشو ضعیف يوت مكه ات بوزم سو صاحب چھومت مدینہ يوت دراو کوت مدینہ 450 کلومیٹر کڈن مدینہ تا یل مدینہ ووت ات بوزم سوتر بصرہ یہ دراو ات پٹھ ووت بصرہ بصرہس مز کورن امس صاحب ست ملاقات امس ونن ہے بایا مے شو فلان حدیث بوزمت فرمو یت پٹھ محمد رسول اللہ صلی اللہ علیہ وسلم تو شو کنے کراوی مے شو زانن یہ حدیث چھ صحیح کن یہ حدیث شو ضعیف یہ حدیث چھ صحیح کن یہ شو ضعیف یہ شو مے زانن مے ونت ام ونس دوبنے سے یہ شو نہ حدیث کی سو آوک زان یہ شو نہ حدیث کی یہ شو قول فلان صحابی سن حدیث شن دپن یہ شخص دپن اگر مے یہ حدیث صحیح گیا ثابت یوتا عظیم سرمایہ اس نو تیل زندگی مز میانی خاطر کہین یوتا یہ حدیث آسے تکیز ام خاطر پہ مے وار زیادہ سفر اکی حدیث خاطر کرن گڑ مکوک سفر پت کرن مدینوک سفر پت کرن بصروک سفر تو تو وقت اس من صاحبن یشین حدیث تو وشو یمن کیا تڑپ اس اسلام خاطر اس کیا تڑپ چھ اسلام خاطر اس کیا تڑپ اسلام خاطر اس کیا تڑپ قرآن خاطر اس کیا تڑپ احادیث خاطر سانو سلفو من چھ اخ سلف کرن بیان دپن 9000 میل چٹ میں پیدل سفر حدیث خاطر 9000 میل چن سہل کت 9000 میل سفر چٹن چن سہل کت اتھے پن امام مالک رحمہ اللہ یس امام اہل المدینہ حدیثک امام یہ معطل ساڑن ژورن ساسن حدیثن پہ مشتمل کتاب مستند کتاب امام مالکس یل سختی آئی نا اکس موقع پہ ام کن مکان پش مکان چھتی ژھنن کنت تیس آئی سختی امام مالک رحمت اللہ پش پیوس کنن پش پیوس یم دین خاطر کنن علم حدیث خاطر کنن یم ای سن سلف یمو یہ محنت کر یم دین خاطر آز اس یہ دین ثوپت اس تام مگر اشن یہ دین میں مزاجس وائن اشن یہ دین اور ذہنس من داخل گھن خاطر تیار اشین ام خاطر تیار اس دموت اسلام جایا دینس من جائے اش دینس ثانوی حیثیت تھم زندگی اندر دینس شن پریورٹی کی ترجیحاتن من چھن اس دین کی ترجیحاتن من چھن قران تو سنت کی یہ شعر ونن پزرس پزرچ دعوا دوری اپزس ستلجری مت اش دنیا دوری اد تو ات اسی مسلمان اس میں قرآن مجید چ آیت خطبہ مسنونس مز تلاوت کر اللہ تعالیٰ ات آیت اس مز فرماون انما المؤمنون الذين اذا ذكر الله وجلت قلوبهم واذا تليت عليهم اياته زادتهم ايمانا وعلى ربهم يتوكلون دبن مؤمن چسو یمس اندر یم پانچ چیز مؤمن چسو یمس اندر پانچ چیز از تٹولو اسری پنن پان اچھا مؤمن کنا شداوا مومن چھ سو یمس اندر یم پانچ چیز نمبر اخ انما المؤمنون الذين اذا ذكر الله یل امس بروہ کن رب سن ذکر کر وجلت قلوبهم امسن دل گس خوب زد و اذا تليت عليهم اياته زادتهم ايمانا یل امس بروہ کن رب سن آیات پڑھن ای یہ لبہ پنس ایمانس مز ہورر گو یل اس برو کن قران ای پڑھن اس گسو پنس ایمانس مز لب ہورر مگر یل اس برو کن قران ایون پڑھن اش زامن کھسن اش زامن کھسن اش نندر کھسن
حالانکہ نندر کھسن زامن ان یہ غفلت نشانی یہ غفلت نشانی اوے یہ علامہ منع کران دوران عبادت اگر کنس مسلمان زامن آئی امس پز حد الامکان کوشش کرنی یہ زامن رکاونچ یل امس عبادت من زامن ایون شیطان ام سن زامن وچت خوش گھن سہ اصل لہر تراون دپن یہ کوتا کاہل تو سست رب سندس عبادت مز امس کہالت نال کہالت نال ولی اوے دعا ہچن اللهم انی اعوذ بک من العجز والکسل والبخل والجبن رب مے دی کہالت نش نجات سستی نش نجات مسلمان گھس نکن صورت مز کاہل تو سست کہل تو سست آس یل وی عبادت مز کہالت کھس سستی کھس زامن آئس شیطان چھس خوش گھن دپن یہ سست امس کہالت وولمت نال یہ کاہل شیطان خوش گھن اوے فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو کی نماز چھ تم یل تم نماز چھ مکلاون پڑھت یہ نماز چھ یمن بتن یمن واپس لائن کیاز یہند نماز من چھن سو خشوع تو خضوع آسن یمن چھن خشوع تو خضوع اہتمام آسن نماز اندر کی یم چھ زامن کرن آسن کشن آسن یمن چھ نندر کھسن آسن یہی معاملہ چھ سوون یل قران اس برو کم پرن ای اس گسو پنس ایمانس مز ہریر لبن مگر مے چھ اللہ تعالی سن قسم یل قرانی مجلس شنا آسن یل قرانی مجلس چھ آسن یل مجالسن مز قران چھ پڑھن ایون اس چھن وجدس مز ایون کی اس چھن وجدس مز زہن ایون ڈاکٹر اقبال ونن صوفی پشمینہ پوش حال مس از شراب نغمہ قوال مس دپن اقبال مے چھ امس صوفس پہ تعجب گھن بس حیرانگی ہند اظہار کرن امس صوفس پہ آج جو ونن صوفی اسلام چھ اصل اسلام انا للہ و انا الیہ صوفی اسلام چھ اصل اسلام حالانکہ مے ون یو فتح پورس مز تہ ونہو بہ اخ جمعہ دمو اس صوفیتس پہ پتہ ونو یہند عقائد کیا حلولک عقائد عقید کیا وحدت الوجود تو وحدت الشہود عقید کیا یمن مجنون تو دیوان متعلق کیا یمن عقید حلولک عقید کیا یل تو یہند عقائد بوزیو کنن کریو تھپ توب کریو دپیو ہے صوفین ست گژھ نہ سون وتھن بہن آسن صوفین ست گژھ نہ سون وتھن بہن آسن یہ چھ ونہ یوان صوفی اسلام چھ ریئل اسلام یہ چھ اصل اسلام یہ گمراہی یہ وبا یہ زلالت اللہ تعالیٰ حس گھس امہ گمراہی امہ وبہ تو امہ زلالت نش نجات مند ربس گھس منگن سوئی اسلام یس اسلام حجت الوداع کس موقع پہ مکمل کر رب العالمین با محمد الرسول اللہ تمے اسلام توفیق گھس منگن سو اسلام یس ابو بکر صدیق سند اسلام سو اسلام یس فاروق اعظم سند اسلام سو اسلام یس عثمان غنی زنورین سند اسلام سو اسلام یس علی ابن ابی طالب رضوان اللہ علیہم اجمعین سند اسلام سو اسلام یس ابو حنیفہ رحمہ اللہ سند اسلام سو اسلام یس امام شافعی رحمہ اللہ سند اسلام یس امام مالک سند اسلام یس احمد ابن حنبل رحمہ اللہ علیہم اجمعین سند اسلام امی اسلام توفیق گھس ربس منگن سو اسلام یو شیخ عبدالقادر جیلانی رحمہ اللہ سند اسلام سو اسلام یس اسلام نند رش سند اسلام رحمت اللہ سو اسلام یس سخی زین الدین رحمہ اللہ سند اسلام سو اسلام یس بابا بام الدین رحمہ اللہ سند اسلام سو اسلام یس رشمول رحمہ اللہ سند اسلام امی اسلام گھس ربس توفیق منگن یہند اسلام اس نو صوفی اسلام سوس حقیقی اسلام سوس قرآن و سنتس پٹ مبنی اسلام سوس سوئی اسلام یس پیش کر کائناتس جناب محمد الرسول اللہ دپن اقبال امس صوفس پٹ چھ مے تعجب گژھن بچھس حیران گژھن یہ صوف چھ مست مدہوش گژھن قوالی بوزت لا حول ولا قوۃ الا باللہ آج چھ مولوی دپن ہے وہاب خارنس کلامس اکس اکس شعرس تم سندس دمے قرآن مجید کی آیت سے دلیل انا للہ و انا الیہ راجعون یم دہ تہ پے وچن اس مسلمان اخ صاحب ون اکس شاعر سندس شعرس دمے قرآن مجید کی آیت سے دلیل
انا لله و انا الیه راجعون. یہ چھ افسوسک مقام سانہ خاطر. قرآن ونن والشعراء يتبعهم الغاوون. تش پتہ شاعرن پت پت کم چھ پکر؟ شاعرن پت پت چھ تمی پکن یمن گمراہی مقدرس آس. اگرچہ کہن شعرن من حکمت تہ چھ، ساری شعر چھن غلط، کی شعر چھ صحیح، مگر اکثر یس ونکس شعر و شاعری چھنا گژھن ات من چھ گمراہی تہ ضلالت زیادہ آسان، ات من چھ گمراہی تہ ضلالت آسان. قرآن مجید پت کیا پی اکس مسلمانس شعر و شاعری ہن ضرورت؟ قرآن مجید پت تہ پی اس وہب کھارن تہ رسول میرنن کلامن ہن ضرورت، محمود گامی سندن کلامن ہن ضرورت. قرآن مجید پت تہ صحابو منز اس کی صحابی تم شاعری ست کران، بیش تم عظیم شعرا، یمن ادبس پٹ نظر اس، یم مہارت اس عربی ادبس اندر تھون، یل شعر اس پڑن لوک سجدہ کرن یمن بروہ کن یہن شعر وشت. یل قرآن مجید گو نازل تو یمو کور اسلام قبول، پتہ یمن ون ہے تو شاعری اس کران تلسا شعرا پڑھو، تم اس ونن ابا عدل قرآن. قرآن مجید پت تہ پڑوا شاعری، یہ تیل سانہ خطر افسوس. قرآن مجید پت تم شاعری، قرآن مجید تہ پت پت قرآن مجید کے نزول پت تہ پڑوا شعر، ون شبن شعر پڑ، مگر اس دپان شعر نہیں دمو قرآن مجید سی دلیل، یہ افسوس. اور اچھ کران زندہ باد، اچھ کران ہے سبحان اللہ. اے مسلمانو عقل کت چھو گمز گا سکے، تہ کت سبحان اللہ پڑا، تہ کت زندہ باد کران، یہ بدقسمتی. اصل اس پریتھ کان ایکسپلائٹ کران، تکیاز مسلمانن چھ پنن تحقیق کمزور. اگر اس پان تحقیق مضبوط آسے اس ہیکین کان استحصال کرت، اس کیا چھ سوری استحصال کران، اس چھ پنن تحقیق کمزور. اس ونو گڑس کھجو کھد گڑس، اس ونو خرس چھ کھسن کھد خرس، اس ونو کھسس کھجو کھد ہسس، اس چھن پائی منزلس کس واتن آئی اس. اچھ چھ کشیر ہند اکھ ادیب اکھ ونن دپان اس کشرن ہند مثال چھ الیمب بلائنڈ رائڈر آن اے لیمب ہارس، دپان یہ اون سوار لنگس گڑس پہ، اون سوار لنگس گڑس پہ نہ ہیکہ گڑی پکتھ، نہ ہیکہ امس اون ون ثقوت چھ یہ واتہ منزلس سوار زان، یہ وات نظر منزلس. تی اسرن ہند معاملہ، اس بلائنڈ رائڈر سوار اکس لیمب ہارسس پہ اکس لنگس گڑس پہ، اس اوے کان ایکسپلائٹ کران، یہ نو نو آئٹم یو مارکیٹس من سہس نیون استحصال کر، اس چھ پتہ آسان اس کیا ونان اس کیا پاران. اتو سون اک بزرگ عالمی دین ون دپن یہ جماعت سہ زن چنو شنگر قہو ست مزار مز کھمت پی آسان اس کیا بوزن اس کیا اس کیا ون دپن صوفی اسلام چھ حقیقی اسلام. اقبال ونان امس صوفس پہ مے تعجب گھن، امس صوفس پہ مے تعجب گھن، قوالی بوزت چھ دپن ہے مے کھچی مستی، ہے مے رہی ہوش قوالی بوزت، یہ باجس برو کن کل پھاٹنا، اڑ سارن کران سجدہ ہے ربا اس کیا رو اس مسلمان. یور پامپرس من جائے اک دپن تت آمت اکی جائے کب بنا گوڑ یہ کب چپ یہ یپ گو تپ کب پرس پیورس وچ مے کی مڑگزار تم کی قبرستان تم یمن من قبر آس سیود ساد تپر نیرن تت آز نو گومت ایجاد کب ہے یہ کیا کب دپن یہ بزرگ ام دپ مے بنزو کب صرف کب صرف بنو اس کب یم سنز عبادت اس کرن تم سنز نہ عبادت کرن رب سنز اس عبادت کرن تم سنز عبادت ترویت اس تمن ہنز عبادت کرن یمن مچھوند پر بناون سن طاقت لن يخلق الذبابة چھکا طاقت مچھون پار بنایا سائنسن کر ییز ترقی چھا سائنس ات قابل از سائنس ایبل کہ سہ ہیکہ بنوت مچھون پار یہ چیلنج قرآن چھ تمس منگن یمس نہ مچھون پار بنانو کی اجازت صرف کب گام پت گام مزار گام پت گام بونی برمج گام پت گام اسنا ربس ترویت باقی تمام ہنس عبادت کرنے ایم رب سنز نہ عبادت کرنے ایم کرن اس رب سنز عبادت بوسس عرض کرن قوالی بوزت چھ امس صوفس ایون مستی پامپرس من چھ اک جائے تت چھ لوک کرن سارنی سجد سارنی ہن زیارت چھ ہاون ایون لوڈن ہن زیارت کمیزن ہن زیارت چپنی کھورن ہن زیارت کشیر من زی ہوت وچھ مے یمن زیارتن ہن یہ تصور بہ گوس عرب دنیا مز تہ مے کور تت معلوم تہ کن جائے چھ یہ تصور یہ کشیر مز گھٹکار چھ یہ گھٹکارا چھ نوڑ
کُنے چھُنہٕ یور. بہرحال بہٕ اوسُس عرض کران أمِس صوٗفِس چھُ گیوُن بوٗزِتھ مٔستی یِوان, قوٲلی بوٗزِتھ چھِ أمِس مٔستی کھسان. دَپان اقبال افسوٗس چھُ أمِس صوٗفِس پٮ۪ٹھ, کاش أمِس یہِ مٔستی کھسہِ ہا قرآن بوٗزِتھ, کاش أمِس یہِ مٔستی یی ہا سورہ یاسیٖن بوٗزِتھ, رحمان بوٗزِتھ, یہِ گژھِ ہا مست رحمان بوٗزِتھ. مگر یہِ چھُ قوٲلی بوٗزِتھ دَپان بہٕ گوس مستہٕ مدہوش, یہِ چھُ چرٕس چٮ۪تھ دَپان بہٕ گوس مستہٕ مدہوش, یہِ چھُ منشیات کھٮ۪تھ دَپان بہٕ گوس مستہٕ مدہوش. یہِ مستی گٔژھ اَسہِ قۄرانہِ مجیٖدٕچ کھسٕنۍ, قۄرانہِ مجیٖد پٔرِتھ گٔژھ یہِ مستی اَسہِ مُسلمانَن کھسٕنۍ. یہِ قۄران چھُ اَسہِ پَسہِ پُش ترٛوومُت, رب العالمیٖن کَرَن أتھۍ قۄرانہِ مجیٖدَس منٛز بیان, وقال الرسول, پَتہٕ وَنہِ محمد الرسول اللہ صلی اللہ علیہ وسلم, قیامت کہِ دۄہ حظ, قیامت کہِ دۄہ وَنہِ محمد عربی صلی اللہ علیہ وسلم, سون شفیق پیغمبر کَرہَس پَنُن زُو فِدا, پَنُن عیال فِدا, پَنٕنۍ اولاد فِدا, پَنُن مول موج فِدا. پَتہٕ وَنہِ محمد الرسول اللہ صلی اللہ علیہ وسلم, وقال الرسول یا رب, اے میانہِ رب, یہِ چھُ میون قوم یِمو یہِ قۄرانہِ مجیٖد پَسہِ پُش ترٛووُے, یِمو نہٕ اَتھ قۄرانہِ مجیٖدَس پٮ۪ٹھ عمل کٔرٕے, یِمو ترٛووُے پَسہِ پُش یہِ قۄران. یعنی تِمن لوٗکن خٕلاف کَرِ مُقدِم دٲیِر رسول اکرم صلی اللہ علیہ وسلم, یِمو یہِ قۄران پَسہِ پُش ترٛومُت. نبی علیہ السلام سٕنٛدیو عظیٖم موجزو منٛز چھُ یہِ قۄران اکھ عظیٖم موجزٕ. مومِن چھِ تِم یِمن منٛز یِم پانٛژھ خصلت, پَنُن پان ٹٹوٗلِزو یورٕ گٔژھِتھ نہ رۄب سٕنٛز دٕرٕے چھو. نمبر اکھ, ییٚلہِ مومِنن برونٛہہ کانٛہہ رۄب سٕنٛز ذِکِر چھِ کرنہٕ یِوان, یِمن چھُ دِل کھوژان, خوفزد گژھان دِل. نمبر زٕ, ییٚلہِ یِمن برونٛہہ کَنہِ رۄبہٕ سٕنٛدِ آیات چھِ پَرنہٕ یِوان, یِم چھِ ایٖمانَس منٛز ہُرٮ۪ر, یِم چھِ ایٖمانَس منٛز ہُرٮ۪ر لَبان. نمبر ترٛےٚ, وعلی ربہم یتوکلون, مومِن چھُ توکُل کران صرف کٔمِس پٮ۪ٹھ, رب العالمین. گٔے ترٛےٚ چیٖز. نمبر ژور, الذین یقیمون الصلاۃ, بیٚیہِ چھُ یہِ نٮ۪ماز پَران, ومما رزقناہم ینفقون, بیٚیہِ چھُ پَنٕنِس مالَس زکات. یِم پانٛژھ خصلت اگر تۄہہِ اَندر, أسۍ چھِ تیٚلہِ مومِن, تُہۍ چھُو مومِن, أسۍ چھِ مومِن, بہٕ چھُس مومِن اگر مےٚ منٛز یِم پانٛژھ خصلت, اگر تۄہہِ منٛز, تُہۍ چھُو مومِن اگر یِم پانٛژھ خصلت اَسہِ اَندر یِن. وادٕ چھِ ترٛےٚ رۄبہٕ سٕنٛدِ طرفہٕ, ترٛےٚ چھِ وادٕ ییٚمِس منٛز یِم پانٛژھ خصلت. گۄڈنیُک وادٕ, رۄب فرماوان لَہُم دَرَجاتٌ عِنٛدَ رَبِّہِم, یِہِنٛدۍ درجات کَرٕ بہٕ بُلنٛد, یہِ چھُ اکھ وادٕ. دوٚیِم وادٕ, وَمَغْفِرَتُن, بیٚیہِ کَرَکھ مَغفِرَت. مَغفِرتَس تہٕ اَفوٗوَس کیٛاہ فرق؟ ژور مِنَٹ چھُ وٕنہِ, مَغفِرتَس تہٕ اَفوٗوَس کیٛاہ فرق؟ شبِ قدرِ منٛز چھِ أسۍ اکثر دُعا منٛگان, اللهم انك عفو تحب العفو فاعف عنا, رۄبا مےٚ کَر عفو, رۄبا مےٚ کَر مَغفِرت. اَتھ منٛز کیٛاہ فرق اَفوٗوَس تہٕ مَغفِرتَس منٛز؟ اَتھ منٛز چھِ بٔڑ اَکھ فرق. اَکھ, اَفوٗ گوٚو ییٚتٮ۪ن چھُ وایِٹ بورڈ لٔگِتھ, مارکَر تُل مےٚ اَتھَس کٮ۪تھ, مےٚ لیوٚکھ اَتھ پٮ۪ٹھ کینٛژھا, مےٚ تُل ڈَسٹَر, اَمہِ پَتہٕ نَہنو مےٚ یہِ, اَتہِ روٗدا موٗجوٗد کینٛہہ, مےٚ کیٛاہ اوس لیوٚکھمُت, اَتہِ روٗد نہٕ کِہیٖنۍ موٗجوٗد, یہِ گوٚو اَفوٗ, یہِ گوٚو اَفوٗ. اَوَے چھِ أسۍ شبِ قدرِ منٛز یِہوٚے دُعا منٛگان, اللهم انك عفو تحب العفو, مانا گوٚو رۄبا میٲنۍ گۄناہ مِٹاو تِتھ پٲٹھۍ, تِہُنٛد نِشان تہِ گژھِ نہٕ باقٕے روزُن, یہِ گوٚو عفوٗ. مغفِرت کیٛاہ گٔے؟ مغفِرت گٔے ییٚتٮ۪ن چھُ وایِٹ بورڈ لٔگِتھ, مےٚ تُل مارکَر, مےٚ لیوٚکھ اَتھ پٮ۪ٹھ کینٛژھا, بہٕ چھُس وۄنۍ یہِ مِٹاونٕچ کوٗشِش کَران, یہِ چھُنہٕ مِٹان, بہٕ چھُس نہٕ یہِ مِٹٲوِتھ ہٮ۪کان کینٛہہ, مےٚ اوٚن بیٚیہِ کینٛہہ سفید پردٕ, یہِ ترٛووُم اَتھ, اگر وٕچھَن وول وٕچھِتھ تٔمِس یِیا أتھۍ اَتھ پٔتۍ کِنۍ کیٛاہ چھُ لیٚکھِتھ, کِہیٖنۍ یِیَس نہٕ, تِکیٛازِ اَتھ چھُ پٮ۪ٹھٕ پردٕ کٔرِتھ. یہِ گٔے مغفِرت. أسۍ ییٚلہِ رۄبَس مغفِرت چھِ منٛگان, أسۍ چھِ اللہ تعالیٰ ہَس وَنان, رۄبا مےٚ چھُ گۄناہ گٔمٕتۍ, خطرناک گۄناہ چھِ گٔمٕتۍ, مگر بہٕ چھُسے ژےٚ وَنان, اے میانہِ رۄبا, تِمن میانٮ۪ن گۄناہن پٮ۪ٹھ ترٛاو, تِمن پٮ۪ٹھ ترٛاو پردٕ, تِم میٲنۍ گۄناہ, تِم میٲنۍ عٲب گٔژھۍ نہٕ لُکن برونٛہہ کَنۍ ظٲہِر گژھٕنۍ قیامت کہِ دۄہ. یہِ گٔے مغفِرت. رۄب دَپان اکھ وادٕ چھُ یِمن لوٗکن یِمن منٛز یِم پانٛژھ خصلت درجات کَرکھ بُلند, دوٚیِم وادٕ چھُ بہٕ کَرکھ مغفِرت, ترٛیِم وادٕ چھُ رِزقُن کٔریٖم, بہٕ دِمکھ عزتٕچ ژوٚٹ دِمکھ بہٕ, عزتُک ریٖزِق دِمکھ بہٕ. گوٚو زندگی ہِنٛدۍ مسٲیِل گٔے سٲری حال. ییٚلہِ اَسہِ عزتُک ریٖزِق میلہِ, پَتہٕ چھِ اَسہِ بیٚیہِ کیٚنٛہہ ضروٗرت, ییٚتہِ چھِ ریٖزقہٕ دادی سٲری پریشان, ہے ریٖزق, ہے نوکری, باقٕے چیٖز, موٚزوٗر, ہے بِزنِس. رۄب دوٚپمَن بہٕ دِمَس ریٖزِق. تۄہہِ گژھِ یقیٖن آسُن, ریٖزِق دِنہٕ وول چھُ حضرت رۄب, سُے ہیٚکہِ ریٖزِق اَسہِ دِتھ. ییٚلہِ سُہ دی ریٖزِق, اَسہِ ہیٚکہِ نہٕ چھیٖنِتھ, ییٚلہِ سُہ چھیٖنہِ, اگر کَرور تہِ آسٮ۪کھ زینان, کِہیٖنۍ لَبٮ۪کھ نہٕ ژونہِ ہِنٛز برکت.
ییٚلہِ سُہ چھیٖنہِ کٕہٕنۍ ہیٚکہِ نہٕ دِتھ، ییٚلہِ سُہ دی چھیٖنِتھ ہیٚکہِ نہٕ، یِم ترٛےٚ واد چھِ یِمن پانٛژن سۭتۍ، یِمن منٛز یِم پانٛژھ خصلت آسن. رب العالمیٖن دِیِن اَسہِ قۄران کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرنُک توفیٖق. یِم اِنہٕ وٲلۍ زٕ جُمعہ آسن، بیٚیہِ کرٕ بہٕ گُزٲرِش، یِم تُہۍ ؤنِو مولوی صٲبس چھُ، مےٚ چھُ شاید چاہت، تُہۍ ٲسِو نہ ییٚتہِ کَلو پیٚٹھی، ییٚتہِ گٔژھ نہ بیٖڑ آسٕنۍ نٮ۪برٕ کَنۍ اَندر کَنۍ، مےٚ چھُ قسم اللہ تعالیٰ سُنٛد، قسم اللہ تعالیٰ سُنٛد، قسم اللہ تعالیٰ سُنٛد، اگر یَتھ مسجِدِ منٛز صرف ٲٹھ نفر آسن نہ، ژور نفر، زٕ نفر، ترٛےٚ نفر، اَکوے نفر، یِتھ پٲٹھۍ بہٕ خۄطبہٕ چھُس نہ دِوان، یِتھٕے پٲٹھۍ دِمہٕ بہٕ تٔمِس تہِ خۄطبہٕ، مےٚ چھَنہٕ فرق، بہٕ چھُس تُہنٛدِ خٲرٕ خٲطرٕ وَنان. ییٚلہِ جُمعہ آسہِ آسان، احتِمام کٔرِو جُمعہُک، باضٲبطہٕ طور ٲسۍ زیو کٲم کران بنٛد، جُمعہ دۄہ ٲسۍ زیو گنٛٹہٕ تھاوان خٲلِس رۄبہٕ سٕنٛدِ عبادتہٕ خٲطرٕ، تۄہہِ میلہِ واریاہ کینٛہہ ہیٚچھنَس اِنشاء اللہ. اِنہٕ وٲلۍ زٕ جُمعہ آسن واقعہِ کربلہُک حقیٖقی پس منظر، کربلا کِتھ پٲٹھۍ آو پیش، کٕم حالات سپٕدۍ، کیاہ سپُد اِمام حُسین رضی اللہ عنہ سۭتۍ، تِمن آیا واقعی تریش بنٛد کرنہٕ، اہلِ بیتن تِمن سۭتۍ کۄس زیادتی سپدے، یِم تمام چیٖز آسن اِنہٕ والٮ۪ن دۄن جُمعہن اندر. رۄب دیٖن بوزنہٕ پتہٕ عمل کرنُک توفیٖق. واخر دعوانا ان الحمد للہ رب العالمين. الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، اشهد ان لا اله الا الله وحده لا شريك له، واشهد ان محمدا عبده ورسوله ارسله بالحق بشيرا ونذيرا وداعيا الى الله باذنه وسراجا منيرا. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم، واجعلنا منه واغزل من خزل دين سيدنا محمد صلى الله عليه وسلم، ولا تجعلنا منهم تعادل عباد الله رحمكم الله، ان الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله اكبر والله يعلم ما تصنعون. حزب معمول ازتوار صاحب سؤال دعاء خطر درخواست كرمت تماما هندس حقس مذكر الله تعالى دعاء يتام اس دعاء كرو انتظامي گس کھڑا يم کرن مسجد شريف خطر چند جمع. الله تعالى تين تو پن حفاظت سندر، الله تعالى تين اسہِ تہِ پنٛنِس حِفاظتَس اَندَر. اے رۄبا، یِم بیمار تِمَن کَر شِفا، یِم ہَسپَتالَن اَندَر بیمار تِمَن شِفا، یِم زیرِ نظر بیمار تِمَن کَر شِفا، یِم لا علاج گٔمٕتۍ بیمار تِمَن کَر شِفا. اے میٛانہِ رۄبا، واریاہو چھُ سوالہِ دُہُک درخواست کوٚرمُت، واریاہو چھُ درخواست کوٚرمُت، اَڑٮ۪ن مٲلۍ بیمار، اَڑٮ۪ن والِدہ بیمار، اَڑٮ۪ن ماجہِ بیمار، اَڑٮ۪ن ہمشیر بیمار، اَڑٮ۪ن بٲے بیمار، اَڑٮ۪ن رِشتہٕ دار بیمار. اے بار الہ، دُعا چھی کَران ییٚمِس یُس بیمار، تِہنٛدٮ۪ن بیمارَن کٔر شِفا، تِہنٛدٮ۪ن بیمارَن کٔر شِفا، تِہنٛدٮ۪ن بیمارَن کٔر شِفا، سانٮ۪ن بیمارَن کٔر شِفا، مےٚ چھِ گَرِ دادی بیمار تَس تہِ کٔر شِفا، یِم تَمہِ علاوٕ باقٕے بیمار تِمَن تہِ کٔر شِفا. أے میٛانہِ رۄبہٕ، یَتھ بٔستی منٛز یُس بیمار تٔمِس تہِ کٔر شِفا، شِفایہِ کاملہ کَرُکھ عطا، شِفایہِ عاجِلہ کَرُکھ عطا. أے رۄبا، أزۍ سوزُکھ شِفا، أے رۄبا، جلد سوزُکھ شِفا. أے بار الہ، دُعا چھی کَران، أے بار الہ، دُعا چھی کَران. راتھ اوس مےٚ أکِس صاحبہٕ سٕنٛز بٔچی سۭتۍ اوسُس بہٕ راتھ کَتھ کَران، سُہ چھُ ترٛٮ۪ن کورٮ۪ن ہُنٛد مول، لٔڑکہٕ چھُنہٕ کٕہٕنۍ، سُے چھُ وٕنۍکٮ۪س کٮ۪نسَر چھِ بٮ۪مارِ اَندَر مُبتلا، ڈاکٹرن ہٕنٛدِ وَننہٕ مُطابق پَنٕنۍ ٲخری لمحات گُزاران، معصوٗم بٔچی. اے بار الہ، تٔمِس بٮ۪مارَس تہِ کَر شِفا، اے رۄبا، تٔمِس بٮ۪مارَس کَر شِفا، اے رۄبا، تٔمِس بٮ۪مارَس کَر شِفا. تَمہِ علاوٕ چھُ بیٛاکھ اَکھ بوے، اوترٕ کٔر مےٚ گُزٲرِش، بہٕ چھُس تُہُنٛد مشکوٗر، بہٕ کیٛاہ دِمہو تۄہہِ تَمہِ بَدَل اَجر دیٖنو اللہ تعالیٰ. میون اَکھ بوے چھُ ڈوٗرِ پٮ۪ٹھ پوٚرمُت لیوٚکھمُت، واریاہ ایجوکیٹِڈ، واریاہ قٲبِل لٔڑکہٕ، أمِس حال حالٕے بٔچی زایہِ، سُہ تہِ چھُ کٮ۪نسَر بٮ۪مارِ اَندَر پٔتِم اَکھ ؤری ہٮ۪تھ مُبتلا. رۄبا، تٔمِس میٛٲنِس بٲیِس تہِ کٔر شِفا، پٮ۪ٹھ چھُ غریٖب واریاہ، اے رۄبا، تٔمِس کٔر شِفایہِ کاملہ عطا، اے رۄبا، شِفایہِ عاجِلہ کٔرٕس عطا. واریاہ بٮ۪مار چھِ رۄبا، یِم لَچھِ چھِ گٔمٕتۍ رۄبا، یِم پَتھَر چھِ پیٚمٕتۍ، تِمَن چھُنہٕ کانٛہہ تھوٚد تُلَن وول ژےٚ سِوا، تِم بٮ۪مار تُلُکھ تھوٚد، اے رۄبا، تِم بٮ۪مار تُلُکھ تھوٚد، اے رۄبا، تِم بٮ۪مار تُلُکھ تھوٚد. رۄبا، غریٖب بٮ۪مارَن کٔر شِفا، رۄبا، غریٖب بٮ۪مارَن کٔر شِفا. أڑۍ چھِ پَتہٕ بیٚچھنَس پٮ۪ٹھ گژھان مجبوٗر، اَتھٕ دارنَس پٮ۪ٹھ گژھان مجبوٗر، مَتھو پانَس سِوا کٲنٛسہِ ہُنٛد محتاج، اے رۄبا، مَتھو پانَس سِوا کٲنٛسہِ ہُنٛد محتاج، اے رۄبا، مَتھو پانَس سِوا کٲنٛسہِ ہُنٛد محتاج، مَتھو کٲنٛسہِ اَتھٕ دارنَس، مَتھو کٲنٛسہِ اَتھٕ دارنَس. پنٛنہِ ڈیرٕ کَر اَسہِ سیر رۄبا، پنٛنہِ ڈیرٕ کَر اَسہِ سیر.
اشو اکھ پنن بوئے یہ چھ علیل بیمار ام چھ وارہ کاغذات سوزمت یور مختلف ہسپتالو پٹھ چھن کاغذات سوزمت ام سن کر بہ اکھ اعلان جنرل پبلکس کر بہ گزارش بلا لحاظ مسئلہ کو جمع یمس اللہ تعالی توفیق دی نہ ون ورو جائے ہن نہ ون ورو امس بہ اس کر جو مدد امس کر جو امداد حالانکہ یمو ون اس نہ کرو نی جمع یم مند شے شاید اس کرو نی جمع اس تھو صرف یہ گزارش پبلکس تان واتن امس میس بس کر زو مدد تعاون کر زوس مت چھم اللہ تعالی سن قسم مے پتہ یہ کتک پان تک روزان یم بانی ہا روزان یم سی برادر بانی ہا روزان یمن تہ بیمار دری وولمت نال ربا امس بس تر شفا امس بس تر شفا بانی حال یہ بیمار اے میان رب امس میس بس سوز جلد شفا بہ سو تہ کرن گزارش اگر امس پرسنلی کان یس مدد کرن کر زوس چند کرو نس جمع کی اگر کرس کان پان مدد کاغذات ام سن اکاؤنٹ نمبر تس مینشن تو بیش جنرل پبلکس بلا لحاظ مسئلہ کو جماعت کرن گزارش امس کر زو تعاون اللہ تعالیٰ کرنو تہ پن حفاظت اس ترین حفاظت اقول قولی حاذا استغفر اللہ لی ولکم ولسائر المسلمین والمسلمات سب کرو مکمل نماز کرو ادا.